بایبلس منٛز چھُ یعقوب 4:2 لیکھان، ژےٚ چھُے نہٕ اَوٕ کِنۍ میلان، ژٕ چھُکھ نہٕ منٛگان۔ ؤلِو وۄنۍ وٕچھو یعقوب 4 کیٛاہ چھُ لیکھان۔ بہٕ چھَس یژھان زِ تُہۍ وٕچھِو زِ گۄڈٕنیُک لفظ کیٛاہ چھُ وَنان، تۄہہِ منٛز کۭتیٛاہ چھِ؟ کۭتیٛاہ چھِ وٕنکیٚس سونٛچان زِ تِم چھِنہٕ تیوٗت منٛگان یوٗتاہ تِمن منٛگُن پَزِ۔ سٮ۪ٹھاہ لُکھ چھِ خۄدایَس سۭتۍ پٔکِتھ دُکھی سپدان، کیٛازِکہِ تِم چھِ تَمہِ ساتہٕ جسمٲنی کامٮ۪ن کُن لٔگِتھ آسان۔ بہٕ تہِ ٲسٕس جسمہٕ کامٮ۪ن کُن تھٔکِتھ۔ مگر یِمن چھَنہٕ کانٛہہ وُکَتھ۔ تُہۍ چھِو بدلاونٕچ کوٗشِش کران لُکن، صرف چھِو کران، بہٕ تہِ ٲسٕس یی کران، کوٗشِش کران، کوٗشِش کران، کوٗشِش کران، کوٗشِش کران۔ مگر کیٛاہ تُہۍ چھِو بھروسہٕ کران؟ اَسہِ چھُ یِوان وننہٕ زِ أسۍ چھِ بھروسہٕ مند، کیٛازِکہِ اَسہِ نِش چھِ بھروسٕچ وۄمید، نتہٕ ونہٕ ہن اَسہِ کوٗشِش کرن وٲلۍ تہٕ پرٛٮ۪تھ کُنہِ کتھِ خٲطرٕ۔ کوٗتاہ خوٗبصوٗرت جواب چھُ۔ تۄہہِ یہِ گژھِ، أسۍ ہٮ۪کو ہفتہٕ کٮ۪ن 24 گھنٹن منٛگِتھ ییٚمِچ تہِ اَسہِ وٮ۪ژھ آسہِ۔ تُہۍ ہیٚکِو منٛگِتھ، اَسہِ چھُنہٕ کُنہِ ساتہٕ تہِ مشغوٗل آسنُک سگنل یعنی اِشارٕ میلان۔ پٔزۍ پٲٹھۍ منٛگِو۔ عیسیٰ سٕنٛدِ ناوس پٮ۪ٹھ منٛگِو۔ سُہ بوزِ ضروٗر تُہُنٛد تہٕ سُہ دِیہِ تۄہہِ ضروٗر جواب۔ مُتشُکری چھِ لوٗکن ہٕنٛز زِندگی منٛز اکھ بوٚڑ مسلہٕ تہٕ دُعا بوزنس منٛز چھِ شاید سۄ اکھ بٔڑ بار رُکاوٹ۔ لوٗکھ چھِ پانہٕ وٕنۍ ژُوان تہٕ لڑٲے کران تہٕ یِتھ پٲٹھۍ چھُ گرن منٛز سکوٗن چھلہِ چھلہِ۔ پٔزۍ پٲٹھۍ چرچس منٛز چھِ لوٗکھ اکھ سُنٛد مانان۔ گٮ۪وَن واتان چھُ، لیڈر چھُ پادرس ناراض گژھان تہٕ گٮ۪ونہٕ وٲلۍ چھِ پننِس لیڈرس روشان۔ تہٕ ہُتٮ۪ن بِہِتھ چھُ کانٛہہ بیٛاکھ عبادت منٛز رہبری کرٕنۍ یژھان تہٕ پرٛٮ۪تھ طرفہٕ چھِ مُژُکری سپدان۔ تۄہہِ منٛز کۭتیٛاہ چھِ ونان زِ یہِ چھُ ونُن صحیح زِ دُنیاہس منٛز چھِ مُژُکری پھٔہلیمٕژ؟ تہٕ یہِ چھِ اکھ خطرناک حالات۔ آ، یہِ چھُنہٕ کانٛہہ لۄکُٹ مۄکُٹ مسلہٕ، دراصل یہِ چھُ روحٲنی مسلہٕ، یَس پَس والٮ۪ن ہٕنٛدِ خٲطرٕ ساروی کھۄتہٕ زیادٕ خطرناک۔ اَوٕ کِنۍ چھُ عیسیٰ ہن ووٚنمُت، "بہٕ چھُس تۄہہِ پنُن سکوٗن دِوان۔" اَسہِ نِش چھُ سکوٗن تہٕ اَمیُک دارومدار چھُ اَسہِ پٮ۪ٹھ زِ اَمیُک استعمال کرنُک فٲصلہٕ کرو أسۍ۔ خۄدایَن چھُنہٕ یہِ فٲصلہٕ کرنُک اَسہِ اکھ خاص اختیار دیُتمُت، یُتھ نہٕ أسۍ پریشان گژھو۔ فِلِپِیَن 4 مُطٲبِق چھُ مُقدس کِتابہِ منٛز، "کُنہِ تہِ کتھِ ہٕنٛز فِکر مہٕ کٔرِو، بلکہِ گژھِ تُہُنٛد پرٛٮ۪تھ کانٛہہ کتھ تُہنٛزِ التجا سۭتۍ، دُعایہِ سۭتۍ خۄدایَس پُشراونہٕ یِنۍ۔ تیٚلہِ چھُ سکوٗن، یُس تُہُنٛد سمجھ نٮ۪بر چھُ، تھٲیِو مسیحس عیسیٰ پٮ۪ٹھ محفوٗظ۔" یُتھ کینٛہہ سپدِ، کانٛہہ ضروٗرت باسہِ، تُہُنٛد گژھِ دُعا کرٕنۍ پننٮ۪ن شاہن ہٕنٛز کس وٮ۪سہِ منٛز گژھِ تۄہہِ دُعا کرٕنۍ۔ خۄدایَس برونٛہہ کنہِ گژھِ دُعا کرٕنۍ۔ اَمہِ خٲطرٕ چھُنہٕ کانٛہہ تہِ پونٛسہٕ ضروٗرت، نہ چھِ ضروٗرت زِ تُہۍ گٔژھِو کُنہِ خاص جایہِ آسٕنۍ۔ ضروٗرت چھِ بس دُعا کرنٕچ تہٕ پرٛٮ۪تھ کُنہِ چیٖزس۔ مگر بہٕ کرٕ یہِ تسلیٖم تہٕ مےٚ کوٚر یقیٖن زِ تۄہہِ منٛز ونن واریاہ یہِ کتھ، چاہے تۄہہِ اکھ ٲسِو بوٗزمُت پٲٹھۍ گِرجہِ گھر گژھان۔ بہٕ تہِ ٲسٕس دراصل گِرجہِ گھرس منٛز أکِس راہبر سٕنٛز کٲم انجام دِوان، مگر توتہِ اوس مےٚ زندگی منٛز مُژُکری۔ یعقوب 4:1 مُطٲبِق، تۄہہِ منٛز کِتھ پٲٹھۍ تہٕ کیٛازِ آیہِ یِم لڑایہِ تہٕ ناراضگی، مُژُکری تہٕ وعدٕ وعدٕ کرنُک کیٛاہ وجہ چھُ؟ أسۍ کیٛازِ چھِنہٕ ہٮ۪کان دوستی سان أکِس سۭتۍ روٗزِتھ؟ زیادٕ تر لُکھ کیٛازِ چھِ غمگیٖن آسان؟ پتہ چھُ، واریاہ کم مسیح سٮ۪ٹھاہ کال تام خۄش ہٮ۪کان روٗزِتھ۔ بہٕ چھَس تِمن مسیحن ہٕنٛز کتھ کران، یِم سٮ۪ٹھاہ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ مسیحی چھِ۔ أسۍ چھِ تالی ہٮ۪کان خوشی سان بجٲوِتھ، تہٕ أسۍ ییٚمہِ ساتہٕ گِرجہِ گھر چھِ گژھان، أسۍ چھِ وۄٹھ تُلان، تَتہِ چھُ ٲس گٮ۪وَن وول دوٚر آسان، گٮ۪وان گٮ۪وان، دُعا آسان کران سورُے۔ مگر بہٕ چھَس خوشی ہٕنٛز کَتھ کران، سٮ۪ٹھاہَس کالَس تام خوشی ہٕنٛز۔ طوٗفان پتہٕ تہِ خۄش، پرٛٮ۪تھ ساتہٕ خۄش، دوٚیمہِ لفظ چھُ وَنان۔ اَمیُک وجہ چھُ یہِ زِ کیٛاہ تُہۍ چھِو تیار؟ ییٚمِچ تۄہہِ شیٚہہ چھِ، تُہۍ چھِو نہٕ میلان، تُہۍ چھِو قتل کران۔ تۄہہِ تہِ چھُو نہٕ کِہیٖنۍ حٲصِل سپدان۔ تُہۍ چھِو ژُوان تہٕ لڑٲے کران، یہِ بوٗزِو۔ تۄہہِ چھُو نہٕ اَمہِ کِنۍ میلان زِ تُہۍ چھِو نہٕ منٛگان ہی خۄدایہِ، یوٚدوَے تۄہہِ کٲنٛسہِ دۄیہِ خٲر میلان چھُ وٕچھان، تُہۍ چھِو پٔزۍ تِہِنٛدِ ازروُن یِوان۔ کیٛازِکہِ میٛٲنۍ کِنۍ چھُ یہِ سٮ۪ٹھاہ زبر، مےٚ تہِ اوس یِتھ پٲٹھۍ خۄش کران خۄداے۔ او میٛانہِ خۄداے۔ تۄہہِ چھُو نہٕ اَمہِ کِنۍ میلان، کیٛازِکہِ تُہۍ چھِو نہٕ منٛگان۔ یوٚدوَے تۄہہِ کٲنٛسہِ دۄیہِ خٲر میلان چھُ وٕچھان، تۄہہِ چھُو تِہُنٛد ازروُن یِوان، بلکہِ پزِ تِہُنٛد خٲطرٕ خۄش گژھُن۔ کیٛازِکہِ میٛٲنۍ کِنۍ چھُ سٮ۪ٹھاہ زبر، مےٚ تہِ اوس یِتھ پٲٹھۍ خۄش کران خۄداے یوٚدوَے زانٛہہ کالہِ ژےٚ یِتھ پٲٹھۍ میٛانہِ خٲطرٕ کرکھ تہٕ مےٚ یی سٮ۪ٹھاہ لطف۔ اَسہِ چھُ کۭژاہے پانس پٮ۪وان یہِ وَنُن، بہٕ گژھٕ خۄش روزنہٕ باپتھ، چھُنہٕ حٲصِل کرُن میٛانہِ خٲطرٕ ضروٗری۔ بہٕ چھَس وٕنکٮ۪س سٮ۪ٹھاہ خۄش، پٔزۍ پٲٹھۍ۔ بہٕ چھَس سٮ۪ٹھاہ خۄش، زَن دِیِو۔ أسۍ سٲری چھِ یہِ تھاوُن کہِ أسۍ چھِ خۄش۔ زَن دِیِو، أسۍ سارنٕے چھِ یاد تھاوُن، أسۍ چھِ خۄداے سٕنٛدِ کِنۍ سٲری کُنی تہٕ تَس نِش چھُ سانہِ خٲطرٕ اَکھ ذاتی منصوٗبہٕ تہٕ سارنٕے ہٕنٛز زِندگی منٛز چھُنہٕ اَکہِ طریٖقٕچ کٲم کران۔ آز چھِ عبادت کرنَس مُتعلق وَتھ ہاوُکھ۔ تہٕ ییٚتہِ چھُ موٗجوٗد سُہ سٮ۪ٹھاہ زبر گٮ۪وَن وول، مگر بہٕ ہٮ۪کہٕ تۄہہِ اَکھ کَتھ ؤنِتھ۔ دُنیاہَس منٛز چھِ سٮ۪ٹھاہ لوٗکھ تِتھۍ، یِم زَن تِہِنٛدۍ پٲٹھۍ گٮ۪وُن چھِ یَژھان، مگر تِمَن میلہِ نہٕ زانٛہہ سُہ موقعہٕ، یُس موقعہٕ تَس میوٗل۔ أسۍ ہِوۍ لوٗکھ چھِ یِتھ پٲٹھۍ سونٛچان، کیٛازِکہِ خۄداے، کیٛازِکہِ مےٚ چھُنہٕ پانَس سکوٗن، مےٚ چھُنہٕ سمجھ یِوان زِ لوٗکھ چھِ مےٚ پرٛٮ۪تھ ساتہٕ پرٛژھان، چٲنۍ یہِ تَمہِ زٔنۍ کِتھ پٲٹھۍ پھیلے یِژھ؟ کیٛازِکہِ خۄداے چھُ خۄداے۔ مےٚ چھُنہٕ پانَس سمجھ یِوان زِ لوٗکھ کیٛازِ چھِ مےٚ پرٛٮ۪تھ ساتہٕ پرٛژھان، چٲنۍ یہِ تنظیٖم کِتھ پٲٹھۍ پھیلے یِژھ؟ اَتھ کیٛاہ وجہ چھُ؟ بہٕ ہٮ۪کہٕ اَتھ سوالَس جواب دِتھ، مگر تِم آسَن نہٕ کینٛہہ پٔز کَتھ یہِ زِ چھُ خۄداے، اَسہِ ہیٚکہِ سکوٗن مِلِتھ۔ یوٚدوَے أسۍ یہِ وَنُن شروٗع کَرو، خۄداے سورُے ژےٚ تٲبیٖن، یوٚدوَے بہٕ تی کَرٕ۔ تُہۍ یَژھان چھِو تیٚلہِ سَپدِ تہِ، یوٚدوَے بہٕ کَرٕ نہٕ، تہٕ تیٚلہِ چھَس بہٕ بُتھِ پٮ۪ٹھ خۄش۔ پٔزۍ پٲٹھۍ، خۄداے چھُ وَنان، تُہۍ روٗزِو خۄش ہمیشہٕ۔ تُہۍ کٔرِو تہِ۔ ییٚلہِ بہٕ تہِ کَرٕ، بہٕ چھَس تیٚلہِ سٮ۪ٹھاہ خۄش۔ اگر نہٕ تُہۍ کٔرِو، بہٕ چھَس خۄش تیٚلہِ۔ کم آن، بہٕ چھَس یَژھان زِ یورٕ نیرنہٕ پَتہٕ گوٚژھ کینٛژَن لُکَن سکوٗن یُن۔ تُہۍ چھِو نہٕ اَوٕ موٗجوٗب یِوان زِ تُہۍ چھِو نہٕ منٛگان۔ تُہۍ ییٚلہِ منٛگِو تہٕ تیٚلہِ منٛگِو یُتھ زَن تۄہہِ راحت میلہِ۔ مےٚ چھُنہٕ باسان زِ بہٕ ہٮ۪کہٕ توٚتام خۄش روٗزِتھ، یوٚتام نہٕ میٲنِس خانٛدرَس منٛز بدلاو یی۔ مگر اَکھ کَتھ بوٗزِو، یہِ زِ بہٕ ٲسٕس یہِ سونٛچان، میون خانٛدار بدلہِ نہٕ کینٛہہ۔ سُہ گوٚو نہٕ خۄش۔ وٕچھِو، اگر تَس اوس نہٕ کانٛہہ قصوٗر تہٕ مسلہٕ اوس مےٚ، تہٕ بہٕ تہِ ٲسٕس سونٛچان زِ تَس پَزِ بدلُن، یُتھ زَن بہٕ خۄش روزٕ۔ پٔزۍ پٲٹھۍ چھکرس چیٖنۍ مےٚ یہِ کَتھ زِ مےٚ پَزِ راحتٕچ ذِمہٕ دٲری ہیٚنۍ تہٕ بیٚیہِ کٲنٛسہِ خۄش تھاونٕچ نِش کٲم دِنۍ بنٛد کَرٕنۍ۔ پٔزۍ پٲٹھۍ۔ آمیٖن۔ ڈیو اوس سٮ۪ٹھاہ زیادٕ گولف گِنٛدان تہٕ مےٚ اوس نہٕ یہِ سورُے خۄش کران، یہِ گژھِ گولف گِنٛدُن۔ سُہ چھُ وُنہِ تہِ گولف گِنٛدان تہٕ برٛونٛہمہِ کھۄتہٕ زیادٕ کالس چھُ گولف گِنٛدان۔ سُہ چھُ پرٛٮ۪تھ ساتہٕ گولف، گولف تہٕ گولف آسان گِنٛدان۔ سُہ چھُ گولف میچ تہِ وٕچھان تہٕ فُٹ بال میچ تہِ وٕچھان۔ سُہ چھُ باسکٹ بال میچ تہِ وٕچھان تہٕ باسکٹ بال، ہاکی، سکور تہٕ کرکٹ میچ تہٕ مۄخصر یُس تہِ میچ اَسہِ یِوان چھُ، سُہ چھُ ضروٗر وٕچھان۔ تہٕ بہٕ چھَس خۄش۔ کیٛازِکہِ اَسہِ گٔے 43.5 ؤری خانٛدر کٔرمٕتِس، تہٕ ییٚلہِ وۄنۍ سُہ یِم سٲری میچ چھُ وٕچھان، تہٕ بہٕ چھَس پننہِ خٲطرٕ وقت میلان، بہٕ چھَس خۄش۔ بہٕ چھَس خۄش۔ آمیٖن۔ بہٕ ہٮ۪کہٕ نہٕ یِتھ خۄش روٗزِتھ یوٚتام مےٚ شُرۍ آسَن نہٕ۔ بہٕ ہٮ۪کہٕ نہٕ خۄش روٗزِتھ توٚتام، یوٚتام نہٕ میٲنۍ شُرۍ بٔڑۍ گٔژھِتھ گَرٕ گٔژھِتھ، توٚتام چھَس نہٕ بہٕ خۄش۔ یوٚتام مےٚ بوٚڑ گَرٕ آسہِ نہٕ، تہٕ بہٕ ہٮ۪کہٕ نہٕ خۄش ٲسِتھ۔ بہٕ ہٮ۪کہٕ نہٕ خۄش روٗزِتھ، یوٚتام مےٚ پرٛٮ۪تھ ساتہٕ برٛونٛٹھ گَرٕ صاف پیٚیہِ کَرُن۔ تُہۍ چھِو نہٕ خۄدایَس منٛگان، خۄدایَس پُشرِتھ ؤنِوس پٔزۍ پٲٹھۍ، خۄدایا، مےٚ چھُ ژےٚ پٮ۪ٹھ بھروسہٕ۔ یوٚدوَے یہِ میلُن چھُ لیٖکھِتھ میٲنِس قٕسمتس، تہٕ تیٚلہِ دِکھ ژٕ مےٚ یہِ صحیح وقتس پٮ۪ٹھ، تہٕ توٚتام روزٕ بہٕ سٮ۪ٹھاہ خۄش، کیٛازِکہِ بہٕ چھَس ییٚتٮ۪تھ چانہِ خدمت کران، ہمیشہِ چٲنۍ خدمت کران۔ آمیٖن۔ پانس سۭتۍ یُتھ بِہِتھ چھُو، تس پھِرِتھ ؤنِو، مٔنٛگِو۔ ٹھیٖک چھُ۔ افسیو 3:20 مُطٲبِق چھُ مُقدس کِتابہِ منٛز لیکھِتھ زِ وۄنۍ ییٚمِس تیوٗت طاقت تہٕ نیٖچ ہٮ۪متھ چھِ، سُہ کرِ عقلہِ کھۄتہٕ زیادٕ کٲم۔ کیٛاہ ییٚتہِ چھا کانٛہہ یُس یِتھ کٔنۍ سوٗنٛچِتھ ہیٚکہِ؟ تُہۍ چھِو اکھ لۄکُٹ پروجیکٹ یتھ پٮ۪ٹھ تُہۍ کٲم کران چھِو۔ تُہۍ چھِو کٲنٛسہِ أکِس اِنسان سٕنٛدِ کران چھِو کٲم تٔمِس خٲطرٕ، مگر تسٕنٛدِ باپتھ چھِو کران زیادٕ دُعا۔ پوٚز ؤنِو، اَپُز ؤنۍزیو نہٕ۔ منٛگِو تہٕ پنٕنۍ فِکر ترٛٲیِو۔ وۄنۍ یتھ دوٚیمہِ رُکاوٹ مُتعلق أسۍ کتھ کرو، سُہ گوٚو ژوٗرِ کرٕنۍ تہٕ آمُت گۄناہ۔ اَسہِ پَزِ بایبلَس منٛز کینٛہہ خاص لفظ ژٲرِتھ، پنٕنۍ غلطی تسلیٖم کرٕنۍ۔ خۄداے سٕنٛدِ لفظس منٛز پوٗرٕ مشورٕ ورٲے ہٮ۪کو نہٕ أسۍ کانٛہہ کٲم کٔرِتھ۔ مون زِ أسۍ چھِ گۄناہ کران۔ مگر شُکر، شُکر خۄدایَس کُن زِ اَسہِ نِش چھُ اکھ جواب۔ ییٚلہِ تہِ تُہۍ کینٛہہ غلط کٔرِو تہٕ بیٚیہِ کٔرِو تسلیٖم تہٕ بیٚیہِ کٔرِو اقرار، تہٕ تۄہہِ پَزِ دُبارٕ سُہ بیٚیہِ نہٕ کرُن اِرادٕ کرُن۔ یوٚدوَے خۄداے تۄہہِ پٮ۪ٹھ رحم کٔرِتھ تۄہہِ طاقت دی، مدد کرِ۔ مگر تُہۍ ہیٚکِو نہٕ اَتھ کتھِ نکار کٔرِتھ، مسیحن ہٕنٛدۍ دُکھی آسنُک ساروی کھۄتہٕ بوٚڑ وجہ چھُ یہِ زِ تِہنٛدۍ دِلن منٛز چھِ کینٛہہ کتھ کھٔٹِتھ روزان۔ پرٛٮ۪تھ آتھوارِ دۄہ چھُ مسیحی بُتھِس پٮ۪ٹھ اَسُن اَنان۔ بہٕ وَنو تۄہہِ فقط اکھ کتھ وۄنۍ، یوٚدوَے تُہۍ پرٛٮ۪تھ آتھوارِ گِرجہِ گَر گٔژھِو تہٕ پوٗرٕ ہفتس آسن تُہنٛدِس گرس منٛز لڑایہِ آسان تہٕ تُہۍ چھِو دُعا کران تہٕ سونٛچان زِ تُہنٛز دُعا کیٛازِ چھَنہٕ پوٗرٕ سپدان؟ مگر گوٚو یہِ زِ یوٚدوَے تُہۍ شروٗع ہیٚیِو کرُن تہٕ شروٗعات گژھِ کرٕنۍ پننِس گرس منٛز مُژُکری ترٲوِتھ چھَنہٕ کوٗشِش چھِ کرٕنۍ زِ سکوٗن سپدِ بحال۔ یہِ سکوٗن چھُ کُنہِ طریٖقہٕ قٲیِم تھاوُن۔ پٔزۍ پٲٹھۍ چھُ یہِ سکوٗن کُنہِ طریٖقہٕ قٲیِم تھاوُن، تیٚلے خۄداے تُہٕنٛز دُعا پوٗرٕ کَرِ۔ خۄداے، مےٚ چھُ وقت زِ یاد، ییٚلہِ گِرجہِ گَر گژھان گژھان پرٛٮ۪تھ آتھوارِ صُبحَس ٲسٕس بہٕ وَتہِ وَتہِ لڑٲے کران تہٕ ٲسٕس پانَس سۭتۍ سونٛچان زِ میٛٲنۍ دُعا کیٛازِ ٲس نہٕ قبوٗل گژھان۔ یہِ ٲس پزِ میٛٲنۍ بٔڑ بار بیوقوٗفی۔ مگر مےٚ اوس نہٕ تیٚلہِ کانٛہہ علم، بہٕ ٲسٕس بایبلُک تِم حصہٕ پران، یِم مےٚ صرف خۄش ٲسۍ کران، تِمے حصہٕ ٲسٕس بہٕ پران۔ بہٕ ٲسٕس پٔزۍ پٲٹھۍ، بہٕ ٲسٕس تِمن حصن ہٕنٛز ژار کران، یِم حصہٕ مےٚ خۄش ٲسۍ کران۔ تہٕ یِمو دٔسۍ مےٚ کینٛہہ کرنٕچ وۄمید ٲس آسان، یِتھ پٲٹھۍ مےٚ تۄہہِ ووٚنمو زِ یُتھ أسۍ اَمہِ کِس اَنٛدس تام واتو۔ تہٕ بہٕ چھَس تَمہِ ساتہٕ منٛگ وول سُہ وعدٕ یژھان پٔزۍ پٲٹھۍ، کیٛازِکہِ سُہ چھُ مےٚ منٛگ کینٛہہ کرنہٕ خٲطرٕ تیار کران، زِ مےٚ چھُ خۄدایَس کرنہٕ خٲطرٕ وَنان چھُ، یُتھ بہٕ تیُتھ قوت حٲصِل کرنَس لایق بنہٕ، خۄدایَس سۭتۍ دُعا کران کران۔ یہِ چھِ سٮ۪ٹھاہ افسوسٕچ کتھ زِ اَسہِ منٛز چھِ سٮ۪ٹھاہ لوٗکھ اَمہِ نِش مُچہِ، کیٛازِکہِ أسۍ چھِنہٕ پنُن واہیات ورتاو ترٲوِتھ ژھانان۔ بہٕ چھَس وَنان، بہٕ چھَس پرٛٮ۪تھ ساتہٕ سۄے، یۄس معٲفی چھِ پٮ۪وان منٛگٕنۍ پرٛٮ۪تھ ساتہٕ۔ وۄنۍ کرٕ نہٕ بہٕ ہرگز تہٕ نہ کرٕ بہٕ تِمن زانٛہہ خطا معاف، مگر تَمہِ گژھٕ بہٕ سٮ۪ٹھاہ چیٖزو نِش محروٗم۔ تُہۍ روٗزِو سٮ۪ٹھاہ خراب چیٖزن سۭتۍ۔ واریاہ چیٖز میلن نہٕ تۄہہِ کینٛہہ۔ سٲری مسیحی چھِنہٕ آسان روحٲنی، واریاہ مسیحی چھِ جنسی خواہشاتن تہِ لٲرۍ آسان۔ تَمیُک مطلب گوٚو رحم و کرم آسنہٕ باوجوٗد چھِ تِم وُنہِ تہِ جسمہٕ دٔسۍ پکان۔ کیٛاہ چھا تِمن جنت گژھنس چھُ یِہوے تِمن ٹھرِ یِوان؟ گۄڈٕنِچ کتھ چھِ یہِ زِ مےٚ چھُنہٕ فٲصلہٕ کرُن، کیٛازِکہِ مےٚ چھُنہٕ معلوٗم زِ لوٗکھ کیٛاہ چھِ کران، مگر أسۍ ہٮ۪کو اکھ انداز لگٲوِتھ زِ جنتس منٛز تہِ چھِ سٮ۪ٹھاہ لوٗکھ تہِ یِمو زن سٮ۪ٹھاہ جان ورتاو اوس نہٕ کوٚرمُت ییٚلہِ تِم ٲسۍ ییٚتہِ، مگر تِمن چھُ عیسیٰ ہس پٮ۪ٹھ بھروسہٕ۔ مگر بہٕ ونو تۄہہِ اکھ کتھ زِ یِتھ پٲٹھۍ چھنہٕ اکھ قوت وجن زندگی زُوان یِوان، تہٕ نہ روٗزِو تُہۍ زندگی منٛز خۄش، تہٕ نہ ٲسِو تُہۍ زندگی منٛز کانٛہہ خوشی، نہ ہیٚکِو تُہۍ کٲنٛسہِ ہٕنٛدِ خٲطرٕ گوٲہی دِتھ۔ اکھ سنجیدٕ مسیحی بننہٕ برونٛٹھ ٲسٕس بہٕ گِرجہِ گَر گژھن وجن اکھ مسیحی۔ بہٕ ٲسٕس جان کٲم کران، بہٕ ٲسٕس گِرجہِ گَر گژھان، بہٕ ٲسٕس گِرجہِ گَر گژھان، میٲنۍ شُرۍ ٲسۍ مسیحی سکوٗل گژھان، تہٕ بہٕ ہٮ۪کو تۄہہِ ؤنِتھ زِ میٲنۍ زندگی ٲس نہٕ تَمہِ گۄناہٕچ غٲر سٕنٛدِ بدوٗن کینٛہہ، یُس میانہِ سۭتۍ کوچس منٛز روزان چھُ۔ بیٚیہِ ٲسٕس بہٕ پننہِ وتیرٕ سۭتۍ لوٗکھ جنتس نِش دوٗر تھاوان، کیٛازِکہِ ییٚلہِ لوٗکھ اَسہِ وٕچھان چھِ، تِہُنٛد ورتاو چھُنہٕ سانہِ کھۄتہٕ بیوٚن آسان کینٛہہ۔ پٔزۍ پٲٹھۍ، تہٕ آز یۄس ساروی کھۄتہٕ زیادٕ کٲم آسہِ کرٕنۍ اَسہِ، سۄ گٔے أکِس مسیح سٕنٛز زندگی زُوٕنۍ۔ اَسہِ چھُ فقط مسیح سٕنٛز زندگی زُوٕنۍ۔ مون زِ اَسہِ آسہِ مٔشِتھ گوٚمُت، مگر اَسہِ پَزِ خۄدایَس معٲفی منٛگٕنۍ، اَسہِ پَزِ پنٕنۍ غلطی قبوٗل کٔرِتھ برٛونٛہہ پکُن۔ میٛانہِ کِنۍ چھُ یہِ سٮ۪ٹھاہ اہم خاص کتھ۔ یوٚدوَے تۄہہِ تُہنٛزِ زندگی منٛز کانٛہہ مسلہٕ آسہِ تہٕ تۄہہِ آسہِ نہٕ تَمہِ نِش نجات میلان، تہٕ اکھ کتھ ہیٚکِو زِ ٲسِتھ تہِ، پنٕنۍ غلطی گژھِ نہٕ تِتھِس کٲنٛسہِ نِش قبوٗل کرٕنۍ یُس تۄہہِ ٹوٹھ آسِوٕ تہٕ یَس پٮ۪ٹھ تۄہہِ پوٗرٕ بھروسہٕ آسِوٕ۔ تہٕ تِمن گژھِ وَنُن زِ تِم کرن تِہنٛدِ خٲطرٕ دُعا، کیٛازِکہِ شیطان چھُنہٕ بالکل یژھان زِ تُہۍ گٔژھِو یِمن کتھن ہُنٛد ننٮ۪ر کرُن۔ سُہ چھُ یژھان تُہۍ گٔژھِو یِم تل تھاوٕنۍ، پتھ ژوٗر تھاوٕنۍ، سُہ موتس برابر۔ اَسہِ چھُنہٕ ضروٗر اَپُز وَنُن۔ تہٕ نہ چھُ ضروٗرت زِ ہفتہٕ کِنۍ ہفتس گژھو أسۍ پوٗرٕ پٲٹھۍ اکھ مُکمل اِنسان بٔنِتھ روزٕنۍ۔ راتھ کیُتھ روٗد تُہُنٛد ورتاو؟ راتھ دۄہس اوس میون ورتاو سٮ۪ٹھاہ خراب، مگر مےٚ چھِ اَمہِ کتھِ ہٕنٛز خوشی۔ خۄداے چھُ پٔزۍ پٲٹھۍ رحم دِل تہٕ میون خطا معاف کرنہٕ خٲطرٕ تیار۔ اتھ مُتعلق ہیٚکِو تُہۍ تہِ دُعا کٔرِتھ، کیازکہِ مےٚ چھِ اَمہِ مدتٕچ ضروٗرت یُس مےٚ میٖلِتھ ہیٚکہِ پٔزۍ پٲٹھۍ۔ آمیٖن۔ راتھ کیُتھ ٲسوٕ تُہۍ ٹھیٖک؟ بِلکُل ٹھیٖک، پٔزۍ پٲٹھۍ۔ ٹھیٖک۔ مُقدس کِتاب 66:18۔ 66:18 مُطٲبِق چھُو تۄہہِ کرُن سٮ۪ٹھاہ جان۔ میٲنۍ کِنۍ پزِ اَسہِ پرٛٮ۪تھ صُبحس عبادت شروٗع کرنہٕ برٛونٛہہ تہِ کرُن خۄدایس، یوٚدوَے تیُتھ تہِ چھُ مےٚ کوٚرمُت، ییٚمہِ سۭتۍ تۄہہِ کٲنٛسہِ أکِس کانٛہہ زکھ آسہِ ووتمُت، تہٕ تیٚلہِ وَن تہٕ مہربٲنی کٔرِتھ سُہ تَمہِ ساتہٕ، یُتھ بہٕ تَمیُک اقرار کرٕ تہٕ نجات پرٛاوٕ۔ تۄہہِ چھو معلوٗم زِ بہٕ چھَس نہٕ ہٮ۪کان یہِ کَتھ کٲنٛسہِ اِنسانَس ؤنِتھ۔ مےٚ چھُ معلوٗم زِ ییٚتٮ۪ن چھِ یِتھۍ لوٗکھ بِہِتھ، یہِ تِمَن منٛز آسَن تِتھۍ تہِ، یِمو زَن واریاہ راز دَبٲوِتھ آسَن تھٲومٕتۍ۔ خۄداے چھُ پرٛٮ۪تھ ساتہٕ پرٛٮ۪تھ کَتھِ نِش مرہم آسان، کیٛازِکہِ أسۍ چھِنہٕ تَس نِش کِہیٖنۍ ہٮ۪کان تھٲوِتھ ژوٗرِ۔ ییٚلہِ تُہۍ خۄدایَس پنٛنٮ۪ن گۄناہَن مُتعلق وَنان ٲسِو، تُہۍ یہِ مہٕ ؤنِو زِ خۄدایا، مےٚ دِژ معٲفی، مےٚ گوٚو مٔشِتھ، مےٚ گوٚو مٔشِتھ، مےٚ گوٚو مٔشِتھ، مےٚ دِ معٲفی۔ یہِ چھُ گۄناہ خٲطرٕ اکھ نوٚو لفظ۔ گۄناہ کرنُک مطلب گوٚو پننہِ مقصد نِش ڈلُن، مگر بہٕ چھَس نہٕ یژھان زِ لوٗکھ گژھن تس سٕنٛدۍ ناو بُلاوٕنۍ۔ مےٚ اوس ازروُن، مےٚ اوس نہٕ تمیٖز، نہ اوسُم انصاف، نہ اوسُم کانٛہہ یار یِوان تہٕ نہ اوسُم کانٛہہ برداش۔ یِتھ کٔنۍ پتھ کُن غلط گوٚمُت چھُ آسان، تہِ چھُنہٕ یاد پاوُن جان، کیازکہِ سُہ چھُ اَسہِ خۄش کران۔ مگر خطا معاف کرُن چھُ سُہ ہیٚچھناوِ اَسہِ۔ آمیٖن۔ ییٚلہِ میون دیُن خۄدایَس کُن رجوع آسہِ، تہٕ تَمہِ دۄہ ہٮ۪کہٕ بہٕ بے خوف ٲسِتھ۔ خۄدایَس مٔنٛگِتھ تہٕ یوٚدوَے شیطان مےٚ یاد پاونٕچ کوٗشِش کَرِ، ژٕ ہٮ۪کَکھ نہٕ مٔنٛگِتھ۔ ہنا سوٗنٛچِو زِ راتھ کیٛاہ اوسوٕ تۄہہِ کوٚرمُت۔ ؤنِو، ژےٚ چھے نہٕ کیٛاہ مٔشِتھ گٔمٕژ کانٛہہ کَتھ؟ مےٚ کوٚر تسلیٖم، خۄداے چھُن مےٚ خطا معاف کوٚرمُت۔ بہٕ ہٮ۪کہٕ وۄنۍ عیسیٰ سٕنٛدِس ناوَس مٔنٛگِتھ۔ مُقدس کِتابہِ مُطٲبِق 66:18، یوٚدوَے بہٕ دِلَس منٛز کانٛہہ غلط کَتھ سونٛچہٕ تہٕ خۄدایَس سۄ کَتھ مٲنۍزِم نہٕ، یعقوب 5:16۔ اَوٕ کِنۍ کٔرِو تُہۍ اکھ أکِس برٛونٛہہ کنہِ پنُن پنُن گۄناہ قبوٗل تہٕ اکھ أکۍ سٕنٛدِ باپتھ کٔرِو دُعا، یُتھ زن تُہۍ ٹھیٖک گٔژھِو، تیُتھ زن دِل تہٕ من روحٲنی طریٖقہٕ پکہِ تہٕ یِتھ پٲٹھۍ ہیٚکہِ سٮ۪ٹھاہ کینٛہہ جٲنی تہِ سپدِتھ۔ تُہۍ چھِو یِژھ کتھ سمجھان؟ ؤلِو ہنا پھیرو پتھ تہٕ وٕچھو گۄڈٕنِچ کِس حصس منٛز کیٛاہ چھُ لیٖکھِتھ پٔزۍ پٲٹھۍ۔ تُہۍ مٲنِو اکھ أکِس روٗبروٗ پنٕنۍ پنٕنۍ گۄناہ، پنٕنۍ پنٕنۍ غلطی تہٕ پنُن پنُن قصوٗر مٲنِو اکھ أکِس برٛونٛہہ کنہِ۔ پٔزۍ پٲٹھۍ تہٕ پننِس گرٕ وٲلِس تہٕ پننِس جان پہچان وٲلِس گژھِ نہٕ سورُے وَنُن۔ پٔزۍ پٲٹھۍ گژھِ نہٕ وَنُن تٔمِس جان پہچان وٲلِس سورُے، یہِ زَن تۄہہِ کوٚرمُت آسِوٕ۔ مگر اَمہِ خٲطرٕ چھُ اَسہِ اَپزیور سٕنٛز زِندگی بسر کرٕنۍ پٔزۍ پٲٹھۍ ترٛاوٕنۍ تہٕ اَسہِ چھُ جان بَنُن۔ آمیٖن۔ پنٕنۍ قصوٗر، پننہِ غلطی کٔرِو قبوٗل تہٕ اکھ أکِس خٲطرٕ کٔرِو دُعا، یوٚدوَے تۄہہِ پتہ لگہِ زِ لوٗکو چھُ کینٛہہ کوٚرمُت، تِمن مہٕ روٗزِو تیٚلہِ زاگہِ۔ تِہنٛدِ خٲطرٕ کٔرِو دُعا، یُتھ تِم بُلن تہٕ یِتھ پٲٹھۍ ہیٚکہِ سٮ۪ٹھاہ زبر اثر پٮ۪تھ، مگر شیطان چھُ یژھان زِ أسۍ گژھو غلط کٲم کرٕنۍ۔ سُہ چھُ یژھان زِ أسۍ گٔژھۍ گۄناہن ہٕنٛدِس دباوس تل روزٕنۍ تہٕ پتہٕ گژھِ خۄدایس کُن یِتھ پٲٹھۍ رجوع گژھٕنۍ، خۄدایا، یوٚدوَے ژٕ اکھ کٲم کرکھ تہٕ پتہٕ منٛگہٕ نہٕ بہٕ بیٚیہِ کِہیٖنۍ۔ مےٚ چھِ تتھ سۭتۍ سٮ۪ٹھاہ نفرت، یہِ زن شیطان لوٗکن سۭتۍ کران چھُ۔ بہٕ ٲسٕس دۄہ اکہِ أکِس زنانہِ سۭتۍ أکِس دُکانس منٛز کتھ کران پٔزۍ پٲٹھۍ۔ پٔزۍ پٲٹھۍ أکِس زنانہِ سۭتۍ ٲسٕس بہٕ کتھ کران أکِس دُکانس پٮ۪ٹھ۔ سۄ ٲس تتہِ کٲم کران تہٕ أسۍ ہیٚچھ پانہٕ ؤنۍ کتھ کرٕنۍ۔ تٔمۍ پرٛزنٲونس بہٕ تہٕ ووٚننم زِ ژٕ چھکھ گِرجہِ گرٕ ٲس گژھان تہٕ پرٛتھ تس زِ تس دُکانس منٛز کِتھ پٲٹھۍ اوس مُلٲزمن تنخواہ میلان۔ مےٚ پرٛژھ تس کمیشن اوس یا گنٹن پٮ۪ٹھ میلان بیٚیہِ کُنہِ طریٖقہٕ۔ تٔمۍ ووٚن زِ تس اوس گنٹہٕ حساب کمیشن میلان۔ اما پوٚز تس اوس کوٹا پٮ۪وان پوٗرٕ کرُن، نتہٕ ہیٚکہِ ہے نہٕ سۄ نوکری نِش اتھٕ پیٚیہِ ہے چھلُن۔ مےٚ ووٚن تس، ژٕ کیٛازِ چھکھ نہٕ خۄدایس کُن دُعا کٔرِتھ ونان زِ سُہ کرِ ہے ژےٚ پٮ۪ٹھ رحم؟ دُعا کر زِ ییٚمہِ ساتہٕ لوٗکھ ژےٚ وٕچھنَے تہٕ وۄسراونَے تِمن جان، ژٕ چھِکھ نِش مٔلۍ ہٮ۪تھ۔ سۄ زنان ٲس 30 ؤرِیو پٮ۪ٹھ گِرجہِ گرس منٛز۔ تَمہِ ساتہٕ ووٚن تٔمۍ، مگر پونٛسہٕ کِس معاملس منٛز ہٮ۪کو نہٕ أسۍ دُعا منٛگِتھ۔ پٔزۍ پٲٹھۍ۔ أسۍ کیٛازِ چھِنہٕ رحم و کرم منٛگان؟ مےٚ چھُ رحم و کرم یُس زن حٲران چھُ کران۔ تہٕ اَمیُک وجہ چھُنہٕ یہِ زِ بہٕ چھَس ٹی وی یَس پٮ۪ٹھ یِوان تہٕ رحم و کرم چھَس منٛگان، بلکہِ بہٕ چھَس اَمہِ خٲطرٕ خۄدایَس الگ پٲٹھۍ عبادت کران، دُعا منٛگان زِ خۄداے مےٚ پٮ۪ٹھ کر رحم۔ بہٕ چھَس پرٛٮ۪تھ دۄہ رحم خٲطرٕ دُعا کران۔ تۄہہِ ووٚن پونٛسہٕ خٲطرٕ ہٮ۪کا بہٕ دُعا منٛگِتھ؟ مےٚ وٕچھ لوٗکھ تکلیٖف سپدان، ییٚلہِ بہٕ کینٛہہ لوٗکھ چھَسکھ وٕچھان۔ أسۍ کیٛازِ چھِنہٕ رحم و کرم منٛگان؟ مےٚ چھُ رحم و کرم سپدان، یُس زن حٲران چھُ کران۔ تہٕ اَمیُک وجہ چھُ یہِ زِ بہٕ چھَس ٹی وی یَس پٮ۪ٹھ یِوان تہٕ رحم و کرم چھَس منٛگان۔ بلکہِ بہٕ چھَس اَمہِ خٲطرٕ خۄدایَس الگ پٲٹھۍ عبادت کران، دُعا منٛگان زِ خۄداے مےٚ پٮ۪ٹھ کر رحم۔ بہٕ چھَس پرٛٮ۪تھ دۄہ رحم خٲطرٕ دُعا کران تہٕ اَمیُک اقرار کران۔ مےٚ چھُنہٕ وق یُس زن بہٕ لوٗکن خۄش آمد ٲس کران۔ مےٚ کٔر یہِ کوٗشِش زِ کینٛہہ ؤری پتہٕ، مگر یہِ کوٗشِش چھِ اِنسانس مَرٕ کران۔ پٔزۍ پٲٹھۍ، مےٚ کٔر یہِ کوٗشِش واریاہ لٹہِ، مگر یہِ کوٗشِش چھِ اِنسانس مَرٕ کران۔ ٲخرس کوٚر مےٚ فٲصلہٕ زِ خۄداے، ژےٚ پیٚیی تیُتھ کینٛہہ کرُن یُتھ بہٕ تِمن خۄش کرٕ، کیازِ کہِ بہٕ چھَس یِژھ تہٕ مےٚ چھُ بھروسہٕ زِ خۄداے کرِ مےٚ پٮ۪ٹھ رحم۔ دُعا کٔرِو زِ خۄداے کھولہِ تِمن وَتھ، یِم نہٕ تُہنٛدِ دٔسۍ کھولنہٕ مُمکِن چھِ، تہٕ تِم وَتھ تہِ کرن بنٛد، یِم تہِ بنٛد سپدن گژھنہِ۔ پٔزۍ پٲٹھۍ۔ تُہۍ چھِو بوزان بہٕ کیٛاہ چھَس وَنان؟ خۄدایَس مہ کٔرِو فقط تَمہِ خٲطرٕ دُعا زِ کھولہِ تُہنٛدِ خٲطرٕ دروازٕ، بلکہِ کٔرِو دُعا خۄداے زِ تِم دروازٕ کٔرِن بنٛد، یِہُنٛد بنٛد گژھِ گژھُن۔ پٔزۍ پٲٹھۍ، خۄدایَس مہ ؤنِو صرف کھُلاو دروازٕ، تِم دروازٕ کر بنٛد، یِم زَن بنٛد گژھن گژھٕنۍ۔ تُہنٛدِ خٲطرٕ ضروٗری خۄدایَس سۭتۍ ورتٲوِو پزر۔ تُہنٛز کٲم لوٚت یِتھ پٲٹھۍ کانٛہہ بوے بیٚنہِ یَس پٮ۪ٹھ تۄہہِ پٔزۍ پٲٹھۍ بھروسہٕ ہیٚکِو کٔرِتھ تہٕ کٲنٛسہِ برونٛہہ کَنہِ جواب دہ سپدِتھ ہیٚکِو اقرار کٔرِتھ، دُعا کٔرِتھ، منٛگِتھ، تُہۍ منٛگِتھ تٔمِس دُعا کٔرِتھ تہٕ منٛگِتھ۔ یوٚدوَے تُہۍ یہِ کٔرِو تہٕ تُہۍ زیٖنِو تیٚلہِ شیطان۔ کٲنٛسہِ برونٛٹھ کَنہِ کٔرِو دُعا۔ تِتھ کٔنۍ زٲلِن تُہۍ شیطان، کیٛازِکہِ سُہ چھُ یَژھان زِ تُہۍ گٔژھِو پرٛٮ۪تھ کانٛہہ کَتھ خۄدایَس نِش ژوٗرِ تھاوٕنۍ تہٕ اَپُز ؤنِو تہٕ خۄداے چھُ مگر سورُے کینٛہہ زانان۔ مےٚ چھُ پننہِ زندگی منٛز یہِ وٕچھمُت زِ یوٚدوَے بہٕ پنٕنۍ دۄہٕچ صحیح شروٗعات کرٕ تہٕ بقایا دۄہ چھُ سٮ۪ٹھاہ بہتر گُزران، تہٕ یوٚدوَے بہٕ تَمِچ غلط شروٗعات کرٕ تہٕ مےٚ چھُ سُہ غلط شروٗع کرنٕکۍ طریٖقہٕ نِش فتح یاب پٮ۪وان گژھُن۔ اَوٕ کِنۍ چھَسو بہٕ تۄہہِ حوصلہٕ دیُن یژھان، خۄدایَس سۭتۍ گُزٲرِو وقت۔ وۄمید چھِ یہِ زِ تعلیٖم کَرِ تۄہہِ دُعا کرنہٕ باپتھ حوصلہٕ افزا۔ پرٛٮ۪تھ چیٖزَس مُتعلق کٔرِو دُعا۔ تۄہہِ نِش چھُنہٕ، کیٛازِکہِ تُہۍ چھِو نہٕ منٛگان، تہٕ پننہِ پرٛٮ۪تھ کامہِ منٛز بنٲوِن خۄدا بٲگدر۔ پٔزۍ پٲٹھۍ یاد تھٲوِو اَمہِ سٲرچی شروٗعات۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔